جانو کیاہ سے چوانا بنا ہیک نہ چاور 1 منٹ تہ روز متے بس بہ ہیک نہ چوا اگر 1 منٹ تہ روز بہ ہیک نہ زند روز چوا اگر ون کی ہن اسے کرو خاندار گھر کن سے کرو کات مگر تو چھ کھج خاندان نک بس غریب خاندان اس مول چن گری کت مانن سون خاندار کیاز مانن بہ ون دما بس سے لو کران کیاز ولا اگر تہ مانے تہ تل چھ ٹھیک بیل چوں مول گس مانن میون مولا مان تمس کیاش بیچارس تمس می خوش ضرورت ہاں تمس اس پائی خوج خاندان اس لگم کور اش آرام کرم ولا ٹھیک ہے ولا وچھ کیا کرو ہاں وقت می بس ابو گو چیر ونیرو گرے مت باسن تی و گرے ائی ڈیڈ چھانہ تمس نی بگسے وار من تیرے کرو گھر کس یور گشتی کا ہاں تو ولا ٹھیک ہے بت بنا ڈیڈ اس یور گشتی تو پتہ وچھ کیا دل لوینس بنس باپ اس تے می کاٹ کرن کی اللہ نی می ون یور گشتی ولا تو ٹھیک ہے چے ولا ٹھیک ہے ہش میانہ خداے بہ چھس ونان امنی چہ کتانس لوینس بہ امس پہ بٔڑ بسر تہ راتس مامہ چہ ہب ژونٹین خاندارن دپان چھ مے چھ نہ دوان کنس کوری وات پکنہ ام من چھنہ بہ خبر مول کوت گوس سہ چھ صبح نیرا شامس چور یوان زن چھ وان لنگرس پٹن اے زنی وا پانس پسیت بہ چھ پتہ کار یورت بہ ونا سی کہ اس ونان کیا سا دلیل اے چہ کس پٹ ترمت رہی بہ السلام علیکم وعلیکم السلام وعلیکم السلام یہ سمجھ ہب چھ خاندار رات کیا دلیل خیر دپان نیچی دان مال مزہ گھس کور تم وات پکنہ مت ہسا بوز تی مت بو ونان یہ عبد الغفار دپان امس نیچوس کر تو کن جائیں کھر گنڈ یہ دان اکس کور تہ وت پکنہ پکن ہت سا چھس موج ز پرستس میون چھس ہائی ہی چون گھس پرچن گوڑ چھمن شکس لدن آسان ہل ام چھ وچھان اس کتی میلی فائدہ تور چھ من پنن کورن کرا استعمال ای می چھ پتہ می موج کنا ایتس کنا خاندان نہ خاندر نر زنگ پھٹراس مگر اس خان امن خاندان نہ کرس نہ خاندر کے اچھا تو تول می گئی چیر می چھ نا یور فیکٹری پیٹ گسن سمجھے جن اگر می تی میل نہ موقع نہ بتے سمجھاون اس ما چھ شکس لد اس گئی نا بڑ مونی بتے سمجھاون اچھا ساڑ نو تہ بجے خبر کوچن شاید آز بند نت ما آک من دہ بجے من ماشٹرن چھ کہ کارا سلی پہم آسا ونان بہ کنس ہم جانن پاگل امس ونم زو پن اگر نا تم آز تہ مون اکس کور نم بپ کوچن کھسن تم سی ورائے ہک نہ بہ روزت دپان چاہے تم مانے یا نہ مانے ہم پھر بھی تمہارے ہے چا پائی یہ آز اگر نم آز تہ مون آز گئی لاسٹ وارننگ یہ گئی خوجہ خاندانس کریں رس پہ بڑے موہنو مز اگر نم آز مو اخ کور گھن کوچنگ کھس ہم کر وت چینج یہ وت ہم بہ مل کوچنگ ووچنگ ہت مے چھ پتہ وہ گھس نی شاہ مسلہ دسن اپر تہ پکان یہ وت آز بلائی نہ پنے کی وت تہ وہ گھس نی اپر تہ نسن ام لگ بہ مل زیادہ ہاں مجھے جانو دیکھی نظر آئی آج نہیں چھوڑوں گا اگر اس نے آج بھی ایکسیپٹ نہیں کیا تو نہیں چھوڑوں گا آج اس کو میرے ساتھ گانا گانا پڑے گا چلو گوشر بہ سٹائلا وٹائلا یہ گئی خوجہ خاندان اس گئی بڑ موہنی تیل کرو انتظار یہ حسن کی پری ژے کورتھس بہ در بدر ریت گو مے پکان چھ پت پت اب مے چھ خبر کچھ بے شرم انسان یار مے گھر گس نہ مے اس مول گئی پروران ژے چھ نہ کرن مے سے پاگل ہو گیا مے گو لو جیسے جان چنس مالس کیا ضرورت سدھے مز بہ ملا فکر لو پو تم جان مے گھر چیت مے پاپ رس بن سا چھاڑا مے تیل ضرورت چنس مالس دم کچا روپیے ضرورت
چراے مز تھاو امس اردہ کنال ناوس امس انا چھ نیو رپے مولی ہم ودی تو نمبر پنن نمبر نن گسیا ہاں چپنی کیا چھ مے کرو مے دے موبائل نمبر چکے نمبر چھڑ بچ نہیں نو ٹال بتری اوٹ اے موبائل دے بچس چنی مے جیو سیم تو جیو فون تے تو مطلب کہ گچو اکھ مول مے اے نا مول گئی تھی ہمت تو کیا چھ سبنا مے موبائل نمبر دے پنن اترا مے جائے کھ لو پھنگا مے کو گھر چیر نیر اے آدے پات نیر گھر اے گوتے چھ نا تو سن پتہ اے چھ مول دے نمبر پنن ابنا دے منے نہ کو نیر کیا چھ دیکھنا مے چھن کرن دس کیا چھ نہ کرو اس چھ کھج خاندان نے چھ نہ تے پائی خوجہ خاندان نہ شگر چھو خوجہ خاندان اس ماس کرا اس تس راو گڈی و نمبر اے نہ تو میرا جن چھ گیس خوجہ لڑکس گو چس ایت لاو اے تو نیر نیر لفنگا تو نہ جا نیر میں گھر گس مے دے گڈی نمبر اے کس پیسے یا گیا وتراوت نو ور مے تے نمبر اے چھ کچھ مر کران تھاو اچھا بکرن تھاف دی کی گڈی نمبر اتے نیر تول وچھو بس میرے عشق میں پاگل ہو گیا ہوں دیوانہ ہو گیا ہوں سنم نمبر دو اپنا والا بس سوچ پتہ ونے بچ جواب اے سوچ نہیں نہ اسے نمبر ونی دو پتہ نہیں جو دیکھ میولے نمبر پتہ کر فون وان نمبر وان تو پاؤ نمبر بکرا مسڈ کال مگر فون تو جان بیلانس چھ کم نہ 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 نیر اے فون اتے تے کال اے فون مگر اتے نیر بس حال اتے نیر ہم پچھے دپا نہ کرا کمرہ دا کاس کڑا کڑا چھنا سالس تم ادی چھ تم لڑکن خوش لڑکن نمبر بکرے تم تم سے سے کات تو اپن تجھے فون ان مت او ترے نو یہ نشن فون ہے تنا اور شاور ماس کون جے فیکٹری ویکٹری پیٹن ہیلو السلام علیکم وعلیکم السلام ٹھیک چھو صحت چھو ٹھیک آ شکر خدا اس کن تو چھو ٹھیک بس بس ٹھیک کم ہو چھو ہم بہت چھ سوئی ہائے جانو مین اے جانو مین چھ ٹھیک بات کھو تھا آ بات کھو چھ چھ تے کھو تے بات اے ان بات کھو اے بڑو سو چیسی انتظار اس من تو یوس دماغ اس من بس نہ تھوڑا اور کھران کیا چھو بس وار منزن اے مزو تو لگ جو وقت انا مزو رے فیش پاو کرو نو پانے اسا یو بس اے بڑو سو چیسی خیال اس من اچھا تو کیا ایسا سوچن بہت سونا سکر ونی فون سکر ونی فون ہاں وہی کرما میں فون وین تو اچھا وان تو سمکھن کاریو چون چھ سخ لول آمت سمکھن بہ حق بیت پٹیت کیا جھا کخ نیر کر چھنا بابا آسن وال بہ کیا وائر مز نیرخ تلے مے لمبر گنی ہت پتہ گسو چار کس پہل گام کن وہ پہل گام ہاں وال اپ کے ٹھیک چھ تل کر بنا پروگرام گسو چار کس ملاقات آتی ول صبح نیر بہ صبح وار مز تیز تیل صبح صبح روزا ریڈی چلو اد کے ٹھیک چھ اسا ٹھیک چھ بیس بوزنا گھر چھ سلیم ٹھیک آو آو ٹھیک اسا ٹھیک اسا بیا رب سوال مے بہ گھر چھ یار اس بیا رب سوال اسا تیر کر جے فون مگر ضرور چلو اد کے ٹھیک چھ اسا بیا رب سوال گوٹ پہ مے گئے تھا وے اڑوے زمین تے کتنا چھ امن 10 قدم پہ تھا وے گئے دور ژور 10 قدم پہ پاجے کاڑے میں ساتو جنم آسن 10 قدم کڑمت پا دے کر ایم سی فون چیر دے گو پاچھے ٹریفک جام آسن خبر اتلا فون ہیلو السلام علیکم وعلیکم السلام اے چکائی تے چیر گو بس کے باغس من پیارا گوڑ پہ میں تھاوے ختم چھو زمین آسن واسط کنے 10 قدم پاس پہ میں گڑ تھاوے 10 قدم پہ پاجے کاڑے بو تھوکوس وال وہ جلدی چیر گیس نا تو ٹریفک جام چھ آسان ول آج تہ تھک سٹھا مگر آج نہ آسان ستو پیر کڑم 10 قدم اگر باتھ روم گھان تک خطر گڑ تھمت آج کیا آج گو دلچن بیر خان سور مے باسان جانو بہ گھر گھر
اَدٕ وَلا ٹھیٖک بہٕ تہِ وَنہٕ ڈیٹَس یورٕ گٔژھتھٕے تہٕ پَتہٕ وٕچھو کیٛاہ دٔلیٖلا وۄنۍ سُہ بہٕ نہ چھُس نہٕ پاپَس سۭتۍ تَمہِ آیہِ کَتھ کَران کینٛہہ البتہ مٔمی یے وَنہٕ بہٕ یورٕ گٔژھتھٕے وَلا اَدٕ ٹھیٖک حظ چھِ وَلا ٹھیٖک حظ چھِ نیرَے بہٕ اَدٕ نیرو بہٕ سَر بہٕ کَرٕ ڈرٛاپ تیٚلہِ گَرٕ تامَتھ واے خۄداے کوٗر درٛاے صُبحٲے ییٚتہِ وٕنہِ آیہِ نہٕ واپَس کِہیٖنۍ گۄڈٕ چھِ یِمو بَڑیو بَڑیو خاندان کیو لٔڑکو یِم زَن آسان وَتھ موٗلۍ ہَس منٛز وَتہِ چھَنہٕ دِوان کٲنٛسہِ پَکنہٕ وۄنۍ گژھِ حظ خٲرٕے آسُن وارٕ کارٕ گژھِ واتٕنۍ سٮ۪ٹھاہ پریشٲنی چھَم تٔمۍ سٕنٛز اَکٕے بَکوٹ چھَم شاید آیہِ ژٕ کَتہِ ٲسٕکھ وٕنِس تامَن بہٕ گٔیَس وارِ منٛز ژٕ ٲسۍ چھَکھ گٔمٕژ صُبحٲے ییٚتہِ اہن بابا مےٚ حظ چھِ کٲم وٕنکٮ۪ن مےٚ دوٚپ بہٕ وَنہٕ ہا ژےٚ تہٕ مگر بہٕ چھُس نہٕ ہٮ۪کان ؤنۍتھٕے ییٖژاہ کُسٕے کٲم ٲسٕے یُس نہٕ پنٛنِس مٲلِس ہیٚژٕس ؤنِتھ بابا یُس خۄجہِ سُنٛد نیٚچوٗ چھےٚ نا بہٕ چھَس تٔمِس سۭتۍ لَو کَران تٔمِس سۭتۍ لَو کَران دَپن أسۍ کَرو خاندَر بہٕ میٛٲنۍ بیکل کورِ بوز کورِ وَن بابا تھاوان صرف یِمَن قریٖب کورٮ۪ن خاب تَمہِ پَتہٕ حظ چھِ تُلان تہٕ دِوان چھِ دَکہٕ نا بابا سُہ حظ چھِ مےٚ سۭتۍ کَران واریاہ زیادٕ لَو تٔمۍ حظ کوٚر مےٚ سۭتۍ وعدٕ دوٚپُن أسۍ کَرو خاندَر تہِ یِم وعدٕ حظ چھِ آسان صرف ہاونٕکی ییٚتٮ۪ن نِباونٕکۍ چھِنہٕ یِم آسان وعدٕ کِہیٖنۍ نہ تٔمۍ ووٚن نہ دوٚپُن أسۍ کَرو یورٕ گٔژھِتھ گَرِکٮ۪ن سۭتۍ کَتھ تَوَے ووٚن مےٚ مےٚ تٔمۍ ووٚن نَے آے أسۍ کَرو گَرِکٮ۪ن سۭتۍ اَوَے تٔمے ووٚن مےٚ یہِ مےٚ نَے چھَنہٕ باسان تِم کیٛاہ دِن تِم حظ چھِ بٔڑۍ بَڑِ گَرِکۍ تٔمۍ مےٚ ووٚن دوٚپُن بہٕ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے روٗزتھٕے ژٕمَن گَرِکٮ۪ن یہِ حظ چھِ سورُے اَپُز یہِ حظ چھِ فریب میٛٲنۍ کورِ وۄنۍ کیٛاہ تٔمے ووٚن دوٚپُن بہٕ کَرٕ ژےٚ سۭتۍ تٔمے مےٚ سۭتۍ واریاہ واد کوٚر سۭتۍ مےٚ میون چھُ واریاہ زیادٕ لَو وَلَے ییٚلہِ ژٕ یوٗتاہ اِصرار چھَکھ کَران چانہِ خوشی موٗجوٗب گژھٕ بہٕ تور اَکٕے بَکوٹ چھَہَم مگر یِنَے میٛانہِ ٹوپہِ تۄہہِ لَتمُٹ گژھِ نہ تِژھ نہ چھَنہٕ بَبا کَتھ وَلَے پُشراے تیٚلہِ خۄدایَس تیٚلے یِمَے بہٕ تورَے مےٚ باسان بہٕ یِمَے تیٚلہِ تورَے خۄجہِ صٲبنٕے گۄڈنٮ۪تھ وۄنۍ چاے چَکھ گۄڈٕ نا وَلَے بہٕ چٮ۪م اورٕ یِتھ چاے مطلب ٹھیٖک حظ یِمَے ژٕ أنۍزِ اَندَر نیدا بہٕ ژَن پانَے اَدَے بیٚیہِ رۄبَس حوالہٕ وَلہ ٹھیٖک حظ چھُ اَدٕ اَدٕ اَکھ اَرمان چھُم أمِس پَنٕنِس نِکِس اَنان یُس پَنُن مہراج چھُم أمِس اَنان ساروی کھۄتہٕ أمیٖر کوٗر یِمو پَتھُر تامَتھ گَرِ سون سُنٛد آسہِ یِمو باتھ روٗم تامَتھ سون سُنٛد آسان بَنٲومٕتۍ چاہے تِم پوٹی تہِ ٲسۍ پَتہٕ سون سٲنی کَران یِن حظ وارٕ کارٕ اورٕ حظ کَرو بہٕ کَتھ بہٕ حظ چٲنی کَتھ کَران لٔج سیاح بَلاے ژٕ کَتہِ آوُکھ لڑکن ہنٛز خاصت کال أکِس سۭتۍ تہٕ صُبحس بیٚکِس سۭتۍ بہٕ کَتہِ کَرنا تٔمِس سۭتۍ خاندر وۄنۍ ٹایم پاسا پایم پاسا چھِ پیٚوان کِنۍ خاندر کَرنُک یہِ راز چھُے نا ہے بہٕ کَرے تِژھ غریٖب کورِ چھےٚ خاندر ہے خۄجہِ خاندانَس رٕژ گژھِ ژےٚ أسۍ ہے گٔے بٔڑۍ مۄہنی گوٚو اَسہِ پٮ۪ٹھ چھُ گوٚمُت تیٚلہِ ہے اَہن اَدٕ کیٛاہ گوٚو سون عزت بَچاو اَہن موجوٗد وۄنۍ کیٛاہ وۄنۍ چھُ بَڑٮ۪ن مۄہنیو ہُنٛد عزت پیٚوان بَچاو أسۍ ہے بٔڑۍ مۄہنی چھِ اوترٕ اوس مےٚ کَران سُہ اَمریٖکُک اَکھ نَفر فون تٔمِس چھُ واریاہ زیادٕ أمیٖر تَتہِ ژےٚ کَرَے بہٕ تٔتی نیر ژٕ رۄبَس حوال وَلَے ٹھیٖک حظ چھُ بہٕ نیرَے بہٕ گژھَے بیٚیہِ اَپٲری کوچہِ کِنۍ چرکھا ورکھا دِ نیر نیر رۄبَس حوال نہ تہٕ وَلہ دِل کوٚرنو خۄش پٔزی پٲٹھۍ چھِ أمِس خۄش خصلتٕے أمیٖر خصلت گٔے الگ آسٕنۍ یِمَن ژھۄٹہٕ فقیٖرَن سۭتۍ یِمَن حظ چھِ کانٛہہ بٕتھِ لَگان ژھٕنو بَلٲے أمِس کَرٕ بہٕ اَمریٖکاہَس منٛز خاندَر سُہ خاندَر یُس اَنَس کٲشِر گژھان پاگل گژھٕنۍ یُس خاندَر اَنہٕ بہٕ أمِس پنٛنِس لالَس بہٕ کَرَے بہٕ سٕنٛدِس مٲلِس سۭتۍ کَتھ ترٛایہِ عجیٖب غریٖب خبرٕ چھِ پٮ۪وان وٕچھنہِ یہِ نہٕ اِنسان وٕچھنُے یَژھِ ہے تی چھِ پٮ۪وان وٕچھنہِ یَتھ اخبارَس منٛز اَسَلامُ علیکُم خۄجہِ صٲب وعلیکُم السلام وعلیکُم السلام وعلیکُم السلام بیٚیہِ ہَسا پَتھَر خبر کَمہِ حاجتہِ چھِ آمُت کیٛاہ سا دٔلیٖل خۄجہِ صٲب عرض حظ اوسُم ہے وَن سا عرضٕے حظ چھِ آسان غریٖبَن گٔے عرضٕے دۄہَے ہے اہن حظ اَدٕ کیٛاہ یہِ حظ اوسُم نِگِن جان ٲدۍ وَنان وَنان أسۍ چھِ کَران تُہُنٛد یہِ لٔڑکہٕ چھَنہٕ حظ اچھا تہٕ سُہ تہٕ تِم چھِ پانہٕ ؤنۍ محبت کَران ہے ژےٚ مَسا چھی مۄکزَن ٹاس کَم کَران محبت تِم حظ ووٚن سُہ چھا چٲنی بٔچی اہن حظ سُہ حظ چھِ میٛٲنی بٔچی اَدٕ ژےٚ کِتھ پٲٹھۍ سوٗنٛچُتھ یہِ مےٚ نہ حظ سوٗنٛچ نہٕ تِمو حظ چھِ پانَے کوٚرمُت نٮ۪بٕرۍ کِنۍ گوٚو نا رۄپیہِ لالٕچ چھِ اَسہِ ژامٕژ دِلَس منٛز نہ حظ مےٚ نہ حظ چھُنہٕ یِژھ کانٛہہ اِرادٕ کِہیٖنۍ وۄنۍ کِتھ پٲٹھۍ اَکھ وۄنۍ کیٛاہ غرض چھُ چون بَچَن چھِ ہٮ۪کان غلطی تہِ گٔژھِتھ ییٚلہِ نہٕ بَچپَنَس منٛز کَران یِژھ حرکت تہٕ پَتہٕ کَر کَران پٮ۪ٹھٕ میون نیٚچوٗ وَے خۄجہِ لٔڑکہٕ چھِ بوز حق چھِ بَچَن ہٕنٛدۍ خوشی موٗجوٗب کَرو تِمَن خاندَر خاندَر ژےٚ مَسا چھِ مۄکزَن ٹاس
ژٕ نیر ییٚتہِ دَپا دَپا نیر ژٕ دَپا نیر ژٕ گُری مٲل تک ہے لایان سٲری میٲنۍ غریٖب کوٗری تہٕ یہِ گوٚو تاوَن یہِ گوٚو دِن دہاڑی بادشاہَس پٮ۪ٹھ عزتُک حملہٕ کَرُن وٕچھان خواب اَتھ آ جھونٛپٹِیَن منٛز روزَن وٲلۍ تِمَن کیٛاہ وٕچھِنۍ مالَن ہٕنٛدۍ خواب خٲر کوٗر چھَس تَسٕنٛز داغدار گٔیَس کوٗر پَنٕنۍ اَسہِ کیٛاہ میون چھِ گٔبٕر مےٚ کیٛاہ یَتھ لَنٛجہِ بیٚہہِ تہٕ تَتھ لَنٛجہِ بُلبُلٲیِتھ چھِ تابحال تہِ مےٚ خۄش سون نیٚچوٗ پَکھ سا پانا یِمَن غریٖبَن کَتہِ بیٚیہِ وقت واشَکھ ییٚتہِ پَکان چھِم أمِس چھِ پَے ذٔریعہ رِشتہٕ چھِ کُلٮ۪ن وَوٕنۍ ہُتہِ نہ ژٕ وٕچھ سونٛچ کِتھ پٲٹھۍ أمۍ نَتہٕ مےٚ تہِ بۄخچُمَس نہٕ کینٛہہ وعلیکُم دوستو اُمید ہے کہِ آز کا ہمارا ویٖڈیو آپ کو پَسنٛد آیا ہوگا پَسنٛد آنے کے ساتھ ساتھ ہمارے چَنل کو سَبسکرٛایب کیٖجیے اور بیل آیکَن پٮ۪ٹھ کِلِک کَر کے آل سِلیکٹ کیٖجیے تاکہِ آنے والے ویٖڈیو کہِ نوٹفِکیشَن سب سے پہلے آپ تک پہنچے اور کوٚمِٹ کَرنا نہ بوٗلے خۄش روٗزِو خۄشحال روٗزِو باقٕے وَنیو محمد عامِر وی نیٖڈ یُوَر سَپوٹ اینٛڈ وی ہوپ دیٹ یوٗ گایز وِل بی کایِنٛڈ تھینٛک یوٗ جِگر وۄنۍ کیٛاہ چھَکھ ژٕ وَنان تیٚلہِ بہٕ نَے ہٮ۪کہٕ نہٕ ژےٚ وَرٲے روزتھٕے مےٚ تۄہہِ باسان بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ مگر زِنٛدَے روٗزِتھ تیٚلے کَرو وۄنۍ خاندرٕے مگر چون مول مانے مےٚ سۭتۍ خاندَر کَرُن تٔمِس ہا چھِ پَنٕنۍ زَنان وۄنۍ کَتہِ میٲنِس تہِ کَتہِ وَسہِ منٛزٕ ہسا